عالم چھُ انتظارس تُہنٛدِس تمام درود و سلام۔ یا نبی، أسۍ چھِ سوزان درود و سلام، درود و سلام۔ حور و ملک چھِ یِوان ژیٖرۍ مُبارکس۔ حور و ملک چھِ یِوان ژیٖرۍ مُبارکس۔ پانہٕ مُبارک چھِ سوزان سلام، درود و سلام۔ یا نبی، أسۍ چھِ سوزان درود و سلام، درود و سلام۔ یا نبی، یا نبی، یا نبی، یا نبی۔ بوز مےٚ زٲری، سوز مےٚ یٲری۔ بوز مےٚ زٲری، سوز مےٚ یٲری۔ سُے مۄکلاوِ پگاہ روزِ جزا، درود و سلام۔ یا نبی، أسۍ چھِ سوزان درود و سلام، درود و سلام۔ کٔرۍزیو یٲری اَسہِ منٛز محشرس۔ کٔرۍزیو یٲری اَسہِ منٛز محشرس۔ کٔرۍزیو نوش اَسہِ کوثرُک جام، درود و سلام۔ یا نبی، أسۍ چھِ سوزان درود و سلام، درود و سلام۔ محمد چھُ عٲلی مقام، اللہ اللہ گُفتار، شیریں کلام، اللہ اللہ۔ محمد چھُ خیر الانام، اللہ اللہ چھُ سُے مرسلین امام، اللہ اللہ۔ تٔمِس چھُ ذوالجلال پانہٕ صُبحن تہٕ شامن چھُ سوزان درود و سلام، اللہ اللہ۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ برشان محمد و آل محمد صلی اللہ علیہ وسلم۔ چھُم آرزو چون روز و شب یا رحمت للعالمین۔ چھُم آرزو چون روز و شب یا رحمت للعالمین۔ ہٮ۪تھ چانہِ دیٖدارٕچ طلب یا رحمت للعالمین۔ یِنہٕ چانہِ اے شاہِ زمن گوٚو زلزلہ مضبوٗط قدن۔ یِنہٕ چانہِ اے شاہِ زمن گوٚو زلزلہ مضبوٗط قدن۔ روشن سپُن بیٚیہِ دیٖنہِ رب یا رحمت للعالمین۔ محفل کرون مزید منور تہٕ پُرنوٗر۔ دِمو دعوت مکتب امامیہ تنظیم المخاطب جناب الخاص تحریم بیٚیہِ تٔمۍ سٕنٛدۍ ساتھی، تِمن ڈایسن نِش تشریف، تِم کرن نعتِ مقبوٗل پیش۔ یِہنٛدِ استقبال خٲطرٕ پرو آوازِ بلند تر صلوات۔ محفل کرون مزید منور تہٕ پر نور اکہِ منقبت سۭتۍ۔ دِمو دعوت عادل حسین ڈار صٲبس، یِمن انن ڈائسس نِش تشریف تہٕ کرن منقبت پیش۔ یِہنٛدِ استقبال خٲطرٕ آوازِ بلند تر صلوات۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. محمد نور مجسم، محمد نور مجسم، یا حبیبی یا مولای، تصویر کمال مصطفیٰ، تنویر جمال خدای، یا محمد نور مجسم۔ تیرا وصف بیاں ہو کسے، تیرا وصف بیاں ہو کسے، تیری کون کرے گا بڑائی؟ ما چھُکھ ژٕ نوٚن تارکن شاہِ انبیاہن مرسلین؟ ما چھُکھ ژٕ نوٚن تارکن شاہِ انبیاہن مرسلین؟ کوٚرنکھ ژٕ ذاتن منتخب یا رحمت للعالمین۔ یِتھ کٔنۍ أسۍ وٕنکیٚس چھِ وٕچھان پوٗرٕ ورلڈس منٛز خامنہ ای صٲب کِتھ کٔنۍ چھِ کُنسٕے زٔنِس امریکہ اسرائیلس خلاف لڑان۔ اللہ اکبر۔ نہ، نہ، سٲلِم تُلن اَتھٕ تھوٚد۔ اللہ اکبر۔ اللہ اکبر۔ رہبر کے فرمان پر، سید کے اعلان پر، مرگ بر امریکہ، مرگ بر اسرائیل، مرگ بر دشمن مرگ بر امریکہ، مرگ بر اسرائیل، مرگ بر دشمن۔ محفل کرون مزید منور تہٕ پُرنوٗر، دِمو دعوت فردوس حسین ڈار صٲبس، یِم کرن پنُن کلام پیش۔ اہنٛدِ استقبال خٲطرٕ آواز بلند کر سرواز۔ إن صلاتي ثم صيامي إذا لم يشفع لي هذا الزاد صدى. يشهد ربي أن بنوري لها. ما کیٛاہ گٔے خبر کیٛاہ؟ علي علي مولا، علي علي مولا، علي. علي علي مولا، علي علي مولا، علي علي مولا، علي. او علی کو دل میں بسا کر کہو، سب میں محبت پیار بڑھا کر کہو، مولا ہی ہوں سر کو اٹھا کر کہو، خود کی قابل اور بڑھا کر کہو۔ علی علی مولا، علی علی مولا، علی علی مولا، علی۔ محمد وآل محمد بلند کر صلوات۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. محترم الحکام، واجب الاحترام مہمانان خصوصی، جوانان حضرات، مدرسین صاحبان، بزرگان ملت، انتظامیہ جوانان جنرل، خاص سامعین کرام، معزز ساتھیو، السلام علیکم۔ چھِو تُہۍ زانان کہِ آز چھِ ولادت باسعادت امام حسین علیہ السلام سٕنٛز، بیٚیہِ حضرت عباس علیہ السلام سٕنٛز، 4 شعبان۔ صُبحٕکۍ پٮ۪ٹھ 2 بجہِ پٮ۪ٹھ ووت مےٚ یوٚتَتھ۔ مےٚ آو نہٕ تَمہِ وِزِ موقعہٕ یہِ کلام پیش کرنَس کِہیٖنۍ۔ یہِ چھُ کلام مےٚ، یہِ چھُ کلام لیوٗکھمُت میٲنۍ والد گرامیَن، میٲنۍ ابا جانَن چھُ یہِ کلام لیوٗکھمُت۔ تہٕ مےٚ سوٗنٛچ کہِ آز چھُ یَتھ موقعہٕ یہِ کلام پَرُن۔ یَتھ کلامَس چھِ وَنان قیامت ثانی، یعنی کہِ کیٛاہ چھُ کران یَتھ دُنیاہَس منٛز، اِنسان سٕنٛدۍ اعمال کیٛاہ چھُ آسان اور أمِس اِنسانَس کیٛاہ چھُ یِوان پَتہٕ بکار۔ یِتھۍ اعمال کَرِ، پَتہٕ تَمیُک اجر کیٛاہ چھُ أمِس میلان۔ یَتھ دُنیاہَس منٛز تہِ چھُ أمِس کینٛہہ عذاب پٮ۪وان رَٹُن، کُنہِ تہِ رنٛگہِ چھُ أمِس پٮ۪وان رَٹُن۔ وۄنۍ چھُنہٕ مےٚ وٕنکیٚنَس چھُ وقت کم، لہذا بہٕ کَرٕ یہِ ڈایریکٹ پیش تُہٕنٛدِس خدمتس منٛز۔ آگہٕ سر قدمن وندے بہٕ، بیٚیہِ یاد کٔرزٮ۪م قیامت دۄہ۔ آگہٕ سر قدمن وندے بہٕ، بیٚیہِ یاد کٔرزٮ۪م قیامت دۄہ۔ منٛز دُنیاہس کیٛاہ کٔرِم کار، منٛز دُنیاہس کیٛاہ کٔرِم کار، مٔرِتھ پانس تِم یِن بکار، مٔرِتھ پانس تِم یِن بکار۔ چھم نہٕ کانٛہہ عملا کٔرمٕژ مےٚ دۄہ، چھم نہٕ کانٛہہ عملا کٔرمٕژ مےٚ دۄہ، آگہٕ یاد کٔرزٮ۪م قیامت دۄہ۔ ییٚلہِ مےٚ واتٮ۪م مرنُک آن، ییٚلہِ مےٚ واتٮ۪م مرنُک آن، دٔچھِنۍ تہٕ کھووٕرۍ آسہٕ وٕچھان، دٔچھِنۍ تہٕ کھووٕرۍ آسہٕ وٕچھان۔ یہِ دولت بکار مےٚ آیم نہٕ دۄہ، یہِ دولت بکار آیم نہٕ مےٚ دۄہ، آگہٕ یاد کٔرزٮ۪م قیامَس دۄہ۔ اَتھ منٛز چھِ، مطلب، یہِ اِنسان کیٛاہ چھُ کران؟ یہِ چھُ دَپان صرف مولا علیہ السلامَس فریاد کران اَتھ کلامَس منٛز کہِ مےٚ یی زِ بکار قیامَس دۄہ۔ عزرائیل روح کھاریم یام، عزرائیل روح کھاریم یام، شاہ دٔپِس، یہِ چھی میون غلام، شاہ دٔپِس، یہِ چھی میون غلام۔ غسال آسیم آب تراوان، غسال آسیم آب تراوان، لرِ لرِ آسن مےٚ پھِروان، لرِ لرِ آسن مےٚ پھِروان۔ کفنا بدنس ولنے مےٚ دوٚپ، کفنا بدنس ولنے مےٚ دوٚپ، آگہٕ یاد کٔرۍزِ قیامت دۄہ۔ سیٚمہِ منٛز یِم پکناون یام، سیٚمہِ منٛز یِم پکناون یام، ترٲوِتھ یِنم ان مزار تِم تام، ترٲوِتھ یِنم ان مزار تِم تام۔ پانو تنہا وۄنۍ گوٚوُس بہٕ، پانو تنہا وۄنۍ گوٚوُس بہٕ، آگہٕ یاد کٔرۍزِ قیامت۔ ترٛےٚ تھپھ دِنم قبرِ تام، ترٛےٚ تھپھ دِنم قبرِ تام۔ ترٛیٚیِم دُنیا وٕچھُن چھُم یام، ترٛیٚیِم دُنیا وٕچھُن چھُم یام۔ سُہ دُنیا سرُن چھُم وۄنۍ مےٚ دو، سُہ دُنیا سرُن چھُم وۄنۍ مےٚ دو۔ آگہٕ یاد کٔرۍزٮ۪م قیامت۔ یتھ پوینٹس منٛز یُس یتھ یہِ مصرٕ چھِ، اتھ منٛز چھُ لیوٚکھمُت یہِ، والد صٲبن چھُ لیوٚکھمُت یتھ کہِ ترٛیٚیِم دُنیا وٕچھُن چھُم یام۔ امیُک مطلب گوٚو کہِ اکھ چھِ ماجہِ ہُنٛد شِکم آسان گۄڈٕنیُک دُنیا، پتہٕ گوٚو یہِ بیٛاکھ دُنیا یتھ منٛز أسۍ وٕنکیٚنس ظٲہری طورس منٛز چھِ۔ امہِ پتہٕ یُتھُے یہِ مران چھُ انسان، یہِ چھُس ترٛیٚیِم دُنیا۔ ترٛےٚ دُنیا چھِ أمِس چھِ پٮ۪وان زندگی منٛز ترٛےٚ فیز کرٕنۍ سفر۔ شفٹ ون، پتہٕ چھِ أمِس پٮ۪وان بیٛاکھ شفٹ، پتہٕ بیٛاکھ۔ یِتھ کٔنۍ مرنس تہٕ بیٚیہِ زِندٕ، یُتھُے انسان زِندٕ چھُ آسان، پتہٕ مران، اتھ دوران چھِ یہِ ٹرانزیکشن اکھ گژھان۔ یعنی کہِ یہِ چھُ آسان گۄڈٕ یتھ دُنیاہس منٛز، امہِ پتہٕ چھِ یہِ گژھان دٲخل بیٚکِس دُنیاہس منٛز۔ یِتھے کٔنۍ چھِ أمۍ کٔرمٕتۍ تِم ترٛےٚ فیز یتھ منٛز بیان کہِ ماجہِ ہُنٛد شِکم گوٚوس اکھ دُنیا، پتہٕ یتھ منٛز أسۍ ظٲہرن طور چھِ وٕنکیٚنس، یہِ گوٚوس دوٚیِم دُنیا، اور پتہٕ گوٚو یہِ مرنہٕ پتہٕ، سُہ گوٚوس ترٛیٚیِم دُنیا۔ ییٚلہِ مےٚ ہاوَن قبرِ ہٕنٛز لحد، ییٚلہِ مےٚ ہاوَن قبرِ ہٕنٛز لحد، زَن پٮ۪م آسمان تِم فریاد، زَن پٮ۪م آسمان تِم فریاد۔ یا شاہ ژےٚ سِوا مےٚ نہٕ کانٛہہ دۄہ، یا شاہ ژےٚ سِوا مےٚ نہٕ کانٛہہ دۄہ۔ آگہٕ یاد کٔرۍزِ قیامت دۄہ۔ صراط کِس پُلس پٮ۪ٹھ یام لگٮ۪م حساب، صراط کِس پُلس پٮ۪ٹھ یام لگہِ حساب۔ میزان برونٛہہ کنہِ لٔگِتھ آسہِ تام، میزان برونٛہہ کنہِ لٔگِتھ آسہِ تام۔ 70,000 وٲنٛسہِ ہٕنٛدۍ، 70,000 وٲنٛسہِ ہٕنٛدۍ، تتیُک اکھ دۄہ، تتیُک اکھ دۄہ۔ آگہٕ یاد کٔرۍزِ قیامت۔ وۄنۍ چھِ یہِ لاسٹ بند اکھ تہٕ أتی کرو اختتام۔ اعمال سٲرۍ میٲنۍ ییٚلہِ درٛاے خراب، یہِ انسان کران شکایت، گِلہٕ کران پننِس پانس۔ اعمال سٲرۍ میٲنۍ ییٚلہِ درٛاے خراب، خبر کتھ طبقس کرنم شُمار، خبر کتھ طبقس کرنم، یعنی کہِ کٔژمِس طبقس، جہنمہٕ کِس کٔژمِس طبقس، خبر کتھ طبقس کرنم شُمار۔ کربلہٕ کِس مُسافِرس ووٚدمُت مےٚ دۄہ، کربلہٕ کِس مُسافِرس ووٚدمُت مےٚ دۄہ۔ آگہٕ یاد کٔرۍزٮ۪م قیامت دۄہ۔ برشانِ محمد وآلِ محمد صلوات۔ ماشاء اللہ، یِم ٲسۍ حضرت حسین ڈار صٲب، یِمو پننِس بابہٕ سُنٛد کلام پیش کوٚر۔ وۄنۍ دِمو أسۍ دعوت بڑٕ ادبہٕ تہٕ احترام سان یِم اَسہِ خصوٗصی مہمان چھِ بُلٲوِتھ أنۍمٕتۍ، حجت الاسلام والمسلمین مولانا ذوالفقار علی میر صٲب، یِمن اَنہِ ڈایسن نِش تشریٖف تہٕ